والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. گویا انسان اس دنیا میں آیا، ماں کے گود سے لے کر قبر تک اب اس کو مکمل اپنی زندگی شریعت کے مطابق گزارنی ہے۔ سُہ ٲسِن کانٛہہ تہِ کٲم، وہ نماز کا معاملہ ہو تو اللہ کے نبی اکرم صلی اللہ علیہ وسلم کے طور و طریقے پر ادا کرنی ہے، اگر اس کے باہر گیا تو خسارے میں ہے۔ سُہ ٲسِن کانٛہہ تہِ کٲم، اٹھنا چلنا، کیونکہ لقد كان لكم في رسول الله أسوة، نبی اکرم صلی اللہ علیہ وسلم ہمارے لیے ماڈل ہے۔ ان کا اٹھنا، ان کا بیٹھنا، ان کا چلنا، ان کا پھرنا، ان کا گھومنا، ان کا سونا، یہاں تک کہ نبی اکرم صلی اللہ علیہ وسلم نے بیت الخلا جاتے وقت بھی سکھایا ہمیں کس طرح جانا ہے، کیا پڑھنا ہے، وہاں بیٹھنا کس طرح ہے، پھر وہاں سے باہر نکلنا ہے، کس طرح نکلنا ہے، کیا پڑھنا ہے، وہ بھی ہمیں سکھا دیا ہے۔ اسی کا نام شریعت ہے۔ یہ ذات پات کیا ہے؟ یہ اسلام میں نہیں ہے۔ ذات پات، یہِ چھِ اکھ پہچان اکھ۔ نیٚبرِم شخص یی، تٔمِس آسہِ گژھُن عبدالغنی یَس نِش۔ گامَس منٛز چھِ ژور عبدالغنی۔ وۄنۍ چھا پَے کُس؟ اگر ذات نہ آسہِ، پَے ما لَگہِ ہا؟ ما لَگہِ ہا پَے؟ ییٚلہِ ذات چھِ، تیٚلہِ لَگہِ نا پَے۔ تٔمِس وَنو کَس عبدالغنی؟ سُہ وَنہِ عبدالغنی کۄکا۔ دَپَس ہے بۄنہٕ چھُ روزان۔ سُہ وَنہِ عبدالغنی کَس چھُ؟ سُہ وَنٮ۪س اَپارِ چھُ روزان۔ سُہ وَنہِ عبدالغنی ترٛکوال۔ سُہ وَنہِ فلٲنی جگہ چھُ روزان۔ ییٚلہِ ذات آیہِ اَتھ سۭتۍ، تیٚلہِ آیہِ پہچان۔ ذات چھِ پہچان خٲطرٕ، یہِ چھُنہٕ رشتہٕ خٲطرٕ۔ اور أسۍ لُکو چھِ ساروی کھۄتہٕ، اور یاد تھٲیزیو، یہِ چھُنہٕ صغیرہ گۄناہ کینٛہہ، یہِ چھُ کبیرہ گۄناہ۔ اگر یہِ تھایہِ کانٛہہ ذہنس منٛز کہ یہ ذات ہے، وہ ذات ہے، اس لیے ہم نکاح نہیں کریں گے، یہِ چھُ ساروی کھۄتہٕ بوٚڑ گۄناہ۔ اور اس کا جواب اللہ کے یہاں آپ کو لازمی دینا ہے، اور وہ اللہ تبارک و تعالیٰ ہر ایک بات کا حساب لینے والا ہے۔ بزرگو، سانٮ۪ن گرن منٛز رسم و رواج، اور کم رسم و رواج؟ یِم رسم و رواج یتھ علاقس منٛز زانٛہہ آسہِ نہٕ آمژٕے۔ کیٛاہ رسم و رواج؟ کینٛہن جگہن آیہِ مہرازس لِدٕر بُتھِس لاگنہٕ۔ استغفر اللہ، انا للہ و انا الیہ راجعون۔ کیٛاہ جواب دِیہِ سُہ خۄدایس برونٛٹھ کَنہِ؟ اور تۄہہِ چھُوا پَے یہِ کوٗتاہ بوٚڑ رسم چھُ؟ اگر کُنہِ گامس منٛز تِم نفرن سُہ رسم و رواج شروع آسہِ کوٚرمُت، اگر تو پتہٕ سُہ روٗز بیٚیہِ برونٛٹھ پکان، پکان، پکان روٗد سُہ، یہِ رسم یوٗتاہ برونٛٹھ پکہِ، تیوٗتاہ چھُ اَمہِ گۄنہُک اجر تٔمِس تہِ مِلان، ییٚمِس شروٗعات کٔر۔ اس لیے بزرگو اور دوستو، اَمیُک وجوہات کیٛاہ چھِ؟ یہِ کیٛازِ گژھِ شروٗع؟ ییٚلہِ اَسہِ ماجٮ۪ن تہٕ بیٚنٮ۪ن اَتھ فون دیُت، تِمو وُچھ ڈرامہ، وُچھِکھ، ڈراماہَس منٛز وُچھِکھ کیٛاہ؟ سیٖریل۔ پَتہٕ وُچھِکھ کیٛاہ؟ سیٖریل منٛز وُچھِکھ کہِ یِمَن کَران تِم خانٛدر، خانٛدر کیٛاہ کَران؟ اَنان یِتھ کٔنۍ لِدٕر لاگان بُتھِس، لاگان بُتھِس۔ ہاے افسوس، سُے رِواج ووت ییٚتہِ تہِ۔ کیٛاہ جواب دِمو؟ مَرنُے چھُنہٕ اَسہِ۔ اَسہِ چھُ مَرُن مٔشِتھ گوٚمُت۔ تُلو لٔڑکِیَن فوٹو دِمو نیٹَس۔ اور اکثر چھُ وٕنکیٚنَس ساروی کھۄتہٕ بوٚڑ بدعت وٕنکیٚنَس، یِم چھِ تُلان نوجوان اورٕ یِوان، پَتہٕ تُلان لٔڑکِیَن فوٹو، مہرٮ۪ن تُلان فوٹو، سُہ آسان سٹیٹس پوٗرٕ تحصیٖلَس گٔمٕژ۔ تحصیٖلَس کیٛاہ، وہ پوٗرے ورلڈ میں جاتی ہے وہ۔ وۄنۍ کَتہِ روٗد سُہ محرم؟ مۄکلوو سورُے حسابٕے، کَتہِ چھُنہٕ وقت دوٗر۔ ابھی سے، اسی وقت سے ارادہ کر لو، انشاءاللہ جو بھی وقت آج کے بعد گزرے گا، اللہ کے حکم کے مطابق گزرے گا، نبی اکرم صلی اللہ علیہ وسلم کے طور طریقے کے مطابق گزارے گا۔ اللہ تبارک و تعالیٰ دِیِن وننہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ وصلی اللہم صلی علی سیدنا محمد وعلی آل سیدنا محمد واصحاب سیدنا محمد وبارک وسلم علیہم۔ وربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطيئات. یا اللہ، أسۍ چھِ گۄناہ گار، أسۍ چھِ خطا کار۔ یا اللہ، اَسہِ چھِ سٮ۪ٹھاہ گۄناہ کٔرمٕتۍ۔ یا اللہ، أچھو سۭتۍ چھِ گۄناہ گٔمٕتۍ۔ یا اللہ، زٮ۪و سۭتۍ چھِ گۄناہ گٔمٕتۍ۔ یا اللہ، اَتھو سۭتۍ چھِ گۄناہ گٔمٕتۍ۔ جسمہٕ کہِ ہر تانہٕ سۭتۍ چھِ گۄناہ گٔمٕتۍ۔ یا ربا، ژٕ چھُکھ معاف کرن وول رب۔ أسۍ چھِ اقرار کران، اَسہِ یِم تہِ مُصیٖبتہٕ یِوان چھِ، یِم تہِ پریشٲنی یِوان چھِ، یِم تہِ غم یِوان چھِ، اَسہِ چھِ یِم پننیو گۄنہو سۭتۍ یِوان۔ ربا، سانٮ۪ن گۄنہن کُن مہٕ گژھ وۄنۍ ربا، سانٮ۪ن اعمالن کُن گژھ ربا، اَسہِ کر تِمے معاف، سٲنۍ صغیرہ کبیرہ گۄناہ کر معاف، لۄکٕٹۍ بٔڑۍ گۄناہ کر معاف، پریشٲنی کر دوٗر، راحت و تندرستی کر عطا۔ خدایا، یِم مُصیٖبتس منٛز تِہنٛز مُصیٖبت کر ختم، یِم پریشان حال تِہنٛز پریشٲنی کر دوٗر۔ یا اللہ، یِم بیمار تِمن کر شفا۔ یا اللہ، یِم ہسپتالن منٛز بیمار تِمن کر شفا۔ یا اللہ، یِم گرن منٛز بیمار تِمن کر شفا۔ یا اللہ، آمین کرن والن منٛز یُس تہِ بیمار، یِمن کر شفا۔ یتھ سٲنِس علاقس منٛز، یتھ سٲنِس تحصیٖلس منٛز، یتھ سٲنِس گامس منٛز یِم تہِ بیمار، خدایا، تِمن تِمن کر شفا۔ یا اللہ، تِمن کر شفا۔ یا اللہ، یِم دُنیا درٛاے، یِم زانہوکھ یا نہ زانہوکھ، یا اللہ، تِمن کر مغفرت۔ بالخصوص، یا اللہ، یتھ گامس منٛز یِم، یا اللہ، حالے حالے یِم، یا اللہ، یِم دُنیا درٛاے، یا اللہ، امام صٲبی والدہ درٛاے، یا اللہ، بیٚیہِ درٛاے سون ہمساے، یا اللہ، غلام نبی کوہکا صٲب، خدایا، تِمن کر مغفرت، جنت الفردوس منٛز کرو جگہ عطا، کروٹ کروٹ کرُکھ سکوٗن عطا، اہلس اعلیٰ مقام کرُکھ عطا۔ یا اللہ، یِم حادثات آز تک گٔے، تِمن تہِ کر مغفرت، تِہنٛدۍ درجات کر بلند۔ یا اللہ، تِمن کر صبر جمیل گرکٮ۪ن عطا، اسہِ سارنٕے کر صبر جمیل عطا۔ خدایا، أسۍ ییٚلہِ تام زِندٕ چھِ، خدایا، اسہِ تھٲیزِ ایٖمانس پٮ۪ٹھ قٲیِم تہٕ دٲیِم۔ ییٚلہِ مرنُک وقت یی، کلمہ طیبہ کٔرزِ یا اللہ عطا، کلمہ شہادت کٔرزِ عطا۔ خدایا، وٕنکٮ۪ن چھِ یتھ سٲنِس گامس منٛز ژور نکاح۔ یا اللہ، بے شک، یا اللہ، حدیثس منٛز چھُ لیکھِتھ، یا اللہ، نکاح چھُ آسان، یا اللہ، النکاح من سنتی، یا اللہ، نبی اکرم صلی اللہ علیہ وسلم سُنٛد سُنت۔ یا اللہ، امہِ نکاح کہِ بدولت کر تہٕ اسہِ سارنٕے از مغفرت۔ یا اللہ، اسہِ سارنٕے کر مغفرت۔ بیٚیہِ تھاوُکھ یِم سٲری نکاح پننِس بارگاہس منٛز قبوٗل۔ یا اللہ، پننِس بارگاہس منٛز تھاوُکھ قبوٗل۔ یِمن کر پانہٕ وٲنۍ ماے محبت عطا۔ یِمن دۄن جوڑن کر پانہٕ وٲنۍ ماے محبت عطا۔ اخلاق والی زندگی کرُکھ عطا۔ سکوٗن والی زندگی کرُکھ عطا۔ فتنو فسادن نِش بچاوُکھ، حادثاتو نِش بچاوُکھ، جادوگری کہِ جادوگری نِش بچاوُکھ، شیطان کہِ شر نِش بچاوُکھ۔ نیک صالح اولاد کرُکھ عطا، نیک صالح اولاد کرُکھ عطا۔ خدایا، یتھ گامس منٛز چھِ واریاہ تِم تہِ یِمن اولادٕے چھُنہٕ۔ یتھ پوٗرٕ علاقس منٛز چھِ، پوٗرٕ دُنیاہس منٛز چھِ، بالخصوص یتھ گامس منٛز چھِ کینٛہہ تِم تہِ نفر یتھ منٛز بندے ناچیز تہِ چھُ۔ رۄبا، آز چھُ جمعہُک واریاہ اصل دۄہ۔ میانہِ رۄبا، أسۍ چھِ سٲری اتھٕ پھیلٲیِتھ۔ میانہِ رۄبا، چٲنِس خزانس گژھِ نہٕ کِہیٖنۍ کمی۔ رۄبا، تِمن سارنٕے کر نیک صالح اولاد عطا۔ یا اللہ، مےٚ تہِ کر نیک صالح اولاد عطا۔ یا اللہ، کٕہٕنۍ کمی گژھِ نہٕ چٲنِس خزانس۔ میانہِ خدایا، کِہیٖنۍ کمی گژھِ نہٕ چٲنِس خزانس۔ کر سارنٕے نیک صالح اولاد عطا۔ یِمن اولاد تِم بناوُکھ فرما بردار۔ یا اللہ، تِم بناوُکھ نیک تہٕ صالح۔ ماجن بیٚنٮ۪ن کر پردٕ، تِہنٛز عزت آبروس کر پردٕ۔ یا اللہ، تِہنٛدِس عزت آبروس کر پردٕ۔ تِمن دِ، یا اللہ، یا اللہ، رٕژ وتھ ہاوُکھ۔ یا اللہ، قرآنُک محبت ہاوُکھ، دیٖنُک محبت ہاوُکھ۔ رۄبا، یہِ منٛگوے تہِ کر عطا، یہِ منٛگنہٕ روزے تہِ کر عطا۔ یا اللہ، اسہِ کر بِن مانگے عطا۔ یہِ دعا تھاوُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم کہِ صدقہٕ طفیل سۭتۍ قبوٗل۔ وصلى الله تعالى على رسول خلقه محمد وعلى آله وأصحابه أجمعين برحمتك يا